सुनो FM कश्मीर नेटवर्क। सुनो FM कश्मीर नेटवर्क पर आप सुन रहे हैं प्रोग्राम यरबल कश्मीरी आरजे ताहिरा रशीद के साथ। Assalamualaikum. सुनो FM 89.4 कश्मीर नेटवर्क पर तो चुविक में बहुत प्रोग्राम यार बर कश्मीरी भी बस तसे आज ताहिर रशीद उम्मीद है तो ये ठीक है तो खुश है अपनी जिंदगी में जैसे मसले पे आज का चुवारिया गर्मी एहतियाती तदबीर ज़्यादा करने से के तो चुविश है आजकल बारिश तक कर सके था यो नेबर मौसमी हालात वारिया गर्मी छ का इंसान छ मतलब नेबर का ने रहती है ये मजबूरी से ये करे से पानी से ऐसे यूज आब बहुत अक्सर से था बे एहतियाती तदबीर छ तह जरूर करन गर्मी च वजह से आज इन वजह से यम सेहत के مساعد तुम बिजनेस में वक्त पदन वजह ख्याल खावन तो जो एक ऐसी क्लास फेसबुक लाइव है का विशेष अगर तो प्रोग्राम्स में शामिल है का कसन जो चाहत तो ये करन जैसे सोन नंबर करो डायल सोन नंबर 0582253239 तो जो बजरिया मैसेज ते एस जॉइन है का करन मैसेज करन बाबत तो ये करन से सर्वे खुद गड़ी एजे के दिखु स्पेस जो पन नाव पैगाम बे नाव यूज पैगाम लिखत आज का रिसेंट 881 पे यानी 8 पे एक्सपर्ट एम से तो जो बजरिया कमेंट एस बने थे का से तो किस लोग सोन प्रोग्राम कमेंट लाइक से तो जरूर करन जैसे प्रोग्राम करन के पता चली कोशर ज़्यादा कर तो ऐस पर यूज़ कोशर ज़बान से ताज़ प्रोग्राम तो ऐसे पता है आज का जो लोग तो कोशर करें कि तब मैं चुप पानी ज़बान त्रेसन में से तुम पानी कोशर ज़बान त्रे बेसरी ज़बान बोला हर के साथ चुप मौज में तुम कोई बात अगर इस विषय तो जी बिल्कुल खत्म वजी एम भावन में ये बिल्कुल मैं ऐसी पानी यूज़ ज़बान से आज प्रोग्राम दें आप पता करें जैसे उन प्रोग्राम अच्छे कमेंट शेयर पे फॉलो जरूर करें जैसे ताकि यूज़ सोएं कोशिश ज़बान से रोज़न बहा तो ऐसे पता है इस प्रोग्राम में कोशिश लोग जिस काफ़ रवैया तहजीब पे जो कश्मीर में गसन वाक़यात भी हालात तब पैच काट कर से यूज़ पनिस प्रोग्राम में इस प्रोग्राम में कोशिश लुकार शरा पे यम तारीख कश्मीर पारिस में जाना तब प्रोग्राम में मधु तब जाना कश्मीर तारीख के आज कम नाम सर्वेंट पैच इस काट करा लेकिन सर्वे को करन से सोन प्रोग्राम विषन ता लाइक पे शेयर जरूर करन ता पको इस पर प्रोग्राम जनाब आज सेंस प्रोग्राम सोन द मतलब टॉपिक इज पन बजन ऑन द यूज टच सोच कह है को कंट्रोल करे तो आज कल अगर इस विषय तो हर घर में मोबाइल वजह ज्यादा को मत का मोबाइल लैपटॉप ऐसे कंप्यूटर ऐसे या कहाँ इलेक्ट्रॉनिक डिवाइस में उनका यूज़ इस्तेमाल सोच वजह ज़्यादा को मतलब ये से मतलब हर घर में अगर तो विशु तो इस्तेमाल जो वजह ज़्यादा को मत अगर मेहमान जो जैसे सेम घर में जो मोबाइल में स्क्रीन में यूज़ मसरूफ़ कर सके ऐसे मेहमान का टाइम आ सके इस तरह में से गेट टुगेदरिंग है का कई तरह ये पर मतलब जो मतलब इन वजह से जो मुझसे रिश्ते उनका सर मोबाइल वजह से मोबाइल से अगर इस विषय तो इस मतलब ईद मसरूफ़ का मिलना मतलब 10-15 मिनट इस मोबाइल पर गुजारा
مجبور سے نیند خراب گژھان نیندر چھِ خراب راتس تمہِ سۭتۍ چھِ یُس بے چینی تَتھ منٛز چھِ گژھان یُس آز کل أسۍ بیٚیہِ چھِ موبایل استعمال چھِ واریاہ زیادٕ گژھان لوکَل چھِ ہر کانٛہہ چھِ موبایل وٕچھان تَتھ وٕچھنَس منٛز چھِ مشروٗف چھِنہٕ امیُک سایڈ اِفیکٹ یُس چھِ سِکریٖنِنٛگ تِمَن چھَنہٕ پَتہ کینٛہہ تِمَن چھَس بہٕ وَنُن چاہان زِ یُس موبایل سِکریٖن تَتھ وٕچھنہٕ سایڈ اِفیکٹ ساروی کھۄتہٕ بوٚڑ یُس اِنسانٕچ صحت سُہ چھِ خراب گژھان یعنی نہ چھِ کمزور گژھان آز کل اگر أسۍ وٕچھو زیادٕ تر بَچہٕ مطلب یِم 5-6 ؤرِیَن ہٕنٛدۍ چھِ تہٕ تِمن چھِ نظر چھِ تِمن کمزور گٔمٕژ یِتھَے کٔنۍ ہر پانٛژھ منٛز یِم 3 بَچہِ تِم چھِ نظر کمزوری یِتھَے کٔنَس اگر أسۍ کَتھ کَرو یُس سِکریٖنُک زیادٕ استعمال سُہ چھِ سٲنۍ یُس دٮ۪ماغی قوت چھِ تَتھ چھِ کمزور کَران بعض اوقات چھِ یہِ آسان کہِ دٮ۪ماغُک یُس چھِ سُہ تہِ چھِ گژھان کیٛازِکہِ موبایلَس منٛز یُس سِکریٖن یِم نیرَن خارج گژھان یِم ریز چھِ تِم چھِ تٔمِس اَفیکٹ کَران بیٚیہِ یُس دٮ۪ماغ کینسر تَمیُک باعث تہِ پَتہٕ سۭتی نظر کمزور تہِ کمزور گژھان یِم سِکریٖن نیرَن واجہِ بیٚیہِ یا خارج گژھن واجہِ ریز چھِ یِم چھِ اَمہِ سۭتۍ بابَتھ واریاہ خطرناک یُس أسۍ موبایلٕکۍ واریاہ چھِ کَران لوٗکَن چھِنہٕ یوٗت پَتہ آسان کَران اَمہِ چھِ کانٛہہ سایڈ اِفیکٹ تِمَن چھِنہٕ یوٗت اَویرنٮ۪س آسان کہِ آز وَنہٕ بہٕ کینٛہہ کَتھ کَرو أسۍ زِ أسۍ بَچناوُن یُس سِکریٖن چھِ تَتھ کَرو کَنٹرول کٔرِتھ کینٛہَن طریٖقَن پٮ۪ٹھ کَرو أسۍ کَتھ ہٮ۪کو پَنٕنۍ یُس شُرۍ تِمن سِکریٖن ٹایمِنٛگ پٮ۪ٹھ أسۍ ہٮ۪کو کٔرِتھ بِلکُل ختم چھِنہٕ ہٮ۪کان کٔرِتھ کینٛہہ اَکھ کَم تہِ ہٮ۪کو کٔرِتھ اَتھ منٛز چھِ ساروی کھۄتہٕ گوٚو زِ اگر تُہۍ پَنٕنۍ بَچَن ہُنٛد سِکریٖن کَم چھُ کَرُن چاہان ساروی کھۄتہٕ گۄڈٕ چھِ کَران زِ پَنُن سِکریٖن ٹایم کٔرِو کَم کیٛازِکہِ شُرۍ یُس وٕچھان چھِ سُہ چھِ مطلب اگر تُہۍ زیادٕ سِکریٖن چھِ وٕچھان تُہُنٛد سِکریٖن ٹایمِنٛگ چھِ تہٕ آٹومیٹِکٔلی تُہٕنٛدۍ بَچَن سِکریٖن ٹایم تہِ آسہِ واریاہ زیادٕ کیٛازِکہِ تِم چھِنہٕ مطلب تِم چھِ آسان رول ماڈل نہ اگر تُہۍ تُہٕنٛز سِکریٖن ٹایمِنٛگ زیادٕ آسہِ تُہٕنٛدٮ۪ن بَچَن سِکریٖن ٹایمِنٛگ تہِ آسہِ زیادٕ اگر تُہۍ مطلب بَچَن وَنو موبایل وٕچھِنۍ کینٛہہ تُہۍ لٲگِو تٔمِس پٮ۪ٹھ پابنٛدی زِ ژےٚ چھِ موبایل بِلکُل وٕچھنہٕ کینٛہہ تِم بَنہٕ بِلکُل تُہٕنٛز کَتھ کِہیٖنۍ یہِ وَنان چھُ تۄہہِ زِ تَمہِ بَچَن ہٕنٛز ٹایم گژھِ کَم تہٕ ساروی کھۄتہٕ گۄڈٕ یہِ کَران زِ پَنُن سِکریٖن ٹایم کٔرِو کَم یِتھَے کٔنۍ تُہۍ یُس چھُ پَنٕنۍ بَچَن ہُنٛد سِکریٖن ٹایم کَم ہٮ۪کو کٔرِتھ اَمہِ سۭتۍ مطلب عُمر آسہِ تِمَن کٔرِو کانٛہہ ایکٹِوِٹی منٛز مصروٗفیات تِمن مصروٗفیات کٔرِو زیادٕ مطلب یِتھ کٔنۍ تِم زیادٕ کانٛہہ ایکٹِوِٹی تھٲیِو تِم گیمٕز تہِ ہٮ۪کان ٲسِتھ یا اِنڈور گیمٕز تہِ آوُٹ ڈور گیمَس منٛز چیٖز تھٲیِو کانٛہہ کھیل مطلب یِتھ کٔنۍ أسۍ بیڈمِنٹَن ٹینِس وغیرہ یِم چھِ مطلب آوُٹ ڈور گیمَن منٛز یِوان تۄہہِ چھِ یِمَن منٛز چھِ اضافہٕ کَرُن یا اِنڈور مطلب تُہۍ چھُو کانٛہہ تہِ اگر تۄہہِ کَلَر پینٹِنٛگ یا بیٚیہِ کانٛہہ ایکٹِوِٹی چھِ کَران مطلب اگر یِم بَچہِ تِم چھِ ڈرٛایِنٛگ زیادٕ کَران تِمَن چھِ یِمَن ایکٹِوِٹیٖز کَران تۄہہِ یِتھ کٔنۍ یُس تِم تٕہٕنٛدۍ شُرۍ چھِ تِم گٔژھۍ ییٖتۍ مصروٗف کہِ تِمَن لَگَن مےٚ کِتھ زِ تِم وٕچھَن موبایل سِکریٖن ٹایمِنٛگ تِم گژھِ آٹومیٹِکٔلی کَنٹرول یِتھَے کٔنۍ أسۍ کَتھ کَرو تہٕ باقٕے گژھن اَکھ یُس پٕلے گَرَس منٛز گژھِ اَکھ پٕلے کارنَر آسان شُرۍ پَنٕنۍ مرضی سۭتۍ کانٛہہ تہٕ کٲم ہٮ۪کَن کٔرِتھ تہٕ تِمَن گژھن کانٛہہ ڈِسٹَرب تہٕ کَرٕنۍ کینٛہہ تہٕ یِتھ کٔنۍ تِم پَنٕنۍ مرضی سۭتۍ کٲم ہٮ۪کَن کٔرِتھ کھیل ہٮ۪کَن گِنٛدِتھ کانٛہہ پینٹ ڈرٛایِنٛگ یا یِتھ کٔنۍ أسۍ بیٚیہِ کھیل چھِ تِم چھِ ہٮ۪کان گِنٛدِتھ تہٕ اگر تِم یِمَن چیٖزَن منٛز ٹایم تہٕ آٹومیٹِکٔلی تِمَن یُس سِکریٖن ٹایمِنٛگ چھِ سُہ گژھِ بِلکُل کَم یا کَنٹرول چھِ تُہۍ ہٮ۪کان کٔرِتھ کَم ختم تہِ چھِنہٕ ہٮ۪کان کٔرِتھ کَم چھِ ضروٗر ہٮ۪کان
کرے سا اخ طریقہ چیز تھی پتہ چاہت تھی کرو پن بچن ٹائمنگ تھی کم کران چاہت تر بابت یہ کران کم ہانا ریلسٹک اپروچ تھوان یعنی ایسے ہیکا بنت کہ تہذ ٹائمنگ اگر زیادہ تو تھی ون اگر تہد بچہ 5-6 تم ٹائمنگ تھی کرو اچانک موبائل کت اچانک لگو تم پہ مان بالکل تہذ کت بالکل مان کت کت ات بابت ضروری آرام سے سمجھے تمن ونو ٹائمنگ تم کیا نقصانات گھن ول افیکٹ تم تہ ضرور ون تم ات کیا سائڈ افیکٹ تم تھی پن بچن سمجھا پیار سے سمجھان مار پیٹ دگن یا لائن یا بیزی تم کریں تم زیادہ بگڑا تم مان بالکل تہذ ریلسٹک اپروچ یہ ضرور تھوان بہت یہ کران تہ سمجھان پن شرین تھی تم سن سکرین ٹائم کم تو یہ کت ضرور پن بچن تو اگر مطلب سمجھدار تو سہ سمجھ سمجھ اگر تم تو آج کل وشن ایک یا دون ورشن شر تم سکرین ٹائم زیادہ موبائلس مطلب ایپ یتھ بارس مز پتہ سہ ساری تم پتہ تم مطلب مائنڈ شارپ یا فاسٹ تم اخ چیز آسانی ہیکا سمجھت سکرین ٹائم تھو بالکل موبائل یا الیکٹرانک ڈیوائس ات من دن کت بچن امچ عادت پہ تم مانا بابت ضروری شروع پہ ریلسٹک اپروچ تھو ات تھی پن سکرین ٹائمنگ چوٹ سا کم کرت یہ طریقہ تھی ہیکا پن شر تم ٹائم سکرین ٹائم سہ کنٹرول کرت ات من طریقہ یہ گھرس من گھ ٹائم یھ یت من وشن مل کس قسم سکرین تم گھن کت یعنی من فری ٹچ زون یعنی گھرس من ضرور یم سات وشن یعنی مطلب آج کل وشن اگر بچہ ودا یا مطلب یم سات یا ٹوٹ یم سات وشن شر کھانا بہان ہور یور لائت دفتر ہانس پہ گن کر مول موج کران تمس موبائل تمس سائڈ کران بچن بہ بس پان پتہ آرام سے پان پتہ تھی کران کہ گن بے شک کران بس شر گوم گن کران گن ضرور کران لیکن سکرین ٹائمنگ تم زیادہ دن گھن کہ تم کران کہ سکرین تم عادت تہ بالکل اگر تم عادت کر تم من کرت اگر تھی چاہو تم سکرین ٹائم گھن کر تر بابت ضرور کھین ٹائم تس ٹائمس پہ قسم سکرین تس وچان کہ کنٹرول تہ کران مطلب لیکن سون لائف سیشن اختتام ریڈیوس پہ بوزن ول تم ترے بجے تین ہیکا بوزت کم کرو بچن سکرین ٹائم سہ ہیکا کنٹرول ام بارس من کرو کت لیکن فیس بکس پہ وشن ول تم دیو اجازت لیکن ریڈیوس پہ تم 3 بجے تین ہیکا بوزت
تَتہِ تہٕ أسۍ ہٮ۪مو نہٕ چینل تَمہِ بعد گژھو